یتھ کُلِس ہارونن کیُل کرییہِ نٮ۪بر، سُے کُل چھُ وٕچھان اتھ برگد کِس اتھ گۄنٛڈس کُن، یتھ منٛز یہِ ہارون اندر ژاو مٲنٛتھٕر کماونہِ۔ یہِ کُل چھُ سونٛچان، أمِس ہے ؤری 10 مرٕ گٔے، یہِ چھُنہٕ اتہِ نیران نٮ۪بر کِہیٖنۍ تہِ، کینٛہہ نتہٕ کینٛہہ دٔلیٖل چھِ۔ اگرے أکسٕے ؤریس چھِ اتھ کُلِس منٛز مٲنٛتھٕر یِوان کماونہٕ، أمِس ہے گوٚو یلتھ وقت۔ یہِ کیٛاہ دٔلیٖلا؟ چھُ یہِ کُل سونٛچان پانس کُن۔ پارٹ ٲٹھِم، تمہِ گۄپھِ ہٕنٛز دٔلیٖل، ییٚمِکۍ حصہٕ مےٚ ستھ ؤنۍ، ٲٹھِم حصہٕ وننہٕ خٲطرٕ بہٕ آزٕ حفیظ اللہ حٲضِر۔ ٲٹھمِس حصس منٛز چھُ گژھان کٲم، یُس یہِ ہارون چھُ، یہِ چھُ أتھۍ گۄنٛڈس منٛز پھٔسِتھ۔ یۄس پٔری گٔے عاشق، یہِ چھَنہٕ أمِس وۄنۍ ہوشَس منٛز اَنان کِہیٖنۍ تہِ۔ یہِ چھُ أکسٕے جایہِ اَتھ پَرجہِ پٮ۪ٹھ بِہِتھ تہٕ دٮ۪ماغ چھُ شۄنٛگِتھ۔ اگرے أمۍ پٔری أمِس کَلَس پٮ۪ٹھ تھوٚو اَتھٕ، اَدٕ گژھِ ہُشیار۔ مگر یہِ چھَنہٕ أمِس ترٛاوان اَتھٕ اَتھ کَلَس پٮ۪ٹھ کِہیٖنۍ۔ أمِس پَتہٕے اگرے ہُشیار گژھِ، یہِ کَمایہِ مٲنٛتھٕر، یہِ ژَلہِ۔ گوٚو، یہِ پٔری چھَنہٕ یَژھان تہِ کِہیٖنۍ تہِ۔ یہِ چھِ گٔمٕژ أمِس پوٗرٕ عاشق۔ ہوٚتہِ چھُ کُل سونٛچان، دَپان چھُ، اَتھ کُلِس منٛز کُس اَژِ وۄنۍ، یُس اَتہِ نظر دِہا، اَتہِ کیٛاہ چھُ حالات۔ اَتہِ چھُ ستہٕ کُکلا اَکھ، یُس سُہ ٲلۍ چھُ بَناوان کُلٮ۪ن، تٔمِس چھُ اول أتھۍ اَتھ کُلِس منٛز، یَتھ کُلِس یہِ کیُل اوس سیٚدیومُت، ہارون کَریس نٮ۪بر، یُس اَتھ کُلِس گۄنٛڈَس کُن چھُ وٕچھان۔ تہٕ أمۍ ووٚن ستہٕ کُکلِس، آواز اَکھ دِژنَس، دوٚپنَس، ہُہ ہیوٗ کُل چھُ أتھۍ یِوان، مےٚ دیُتُے ژےٚ وٕنِس تام ییٖژاہ جاے، ییٖتیٛاہ ؤری وٲتۍ ژےٚ مےٚ نِش۔ ژٕ کر کٲم، اَتھ گۄنٛڈَس کر زوٗر، اَتہِ دِ نظر، اَتہِ کیٛاہ حالت چھِ، مےٚ وَن جلدی۔ أمۍ ستہٕ کُکلۍ کٔر کٲم، أمۍ دوٚپُس، کینٛہہ چھُنہٕ پَرواے، بہٕ کَرٕ اَتھ کُلِس زوٚد، بہٕ وٕچھَس أنٛدرٕ کیٛاہ دٔلیٖل چھَس۔ یہِ ستہٕ کُکُل گوٚو تہٕ أمۍ لوگ اَتھ پرٛاٹُن، أمۍ لوگ اَتھ اول بَناوُن زوٚد اَکھ۔ أمۍ یُتھُے اَتھ زوٚد بَنوو تہٕ أمۍ ترٛٲو اَنٛدر کُن نظر۔ اَتہِ وٕچھُن ہارون أکسٕے جایہِ بِہِتھ پَتجہِ پٮ۪ٹھ تہٕ منٛگان کیٛاہ تام۔ أکسٕے جایہِ گوٚمُت روٗزِتھ۔ یہِ ستہٕ کُکُل آو واپَس۔ أمۍ ووٚن أمِس کُلِس، دوٚپنَس، ہے، اَتہِ ہسا چھُ کُس تام نفر أنٛدرٕ۔ تہٕ یہِ ہسا چھُ أکسٕے جایہِ بِہِتھ، نہ چھُ ڈَلان تہٕ نہ چھُ کِہیٖنۍ۔ تہٕ یُس یہِ کُل چھُ سونٛچان، یہِ چھُ دَپان، ییٖتِس کالَس تہِ کَمایہِ نہٕ یہِ نفر مٲنٛتھٕر کینٛہہ۔ یُس یہِ کُل چھُ، أمِس چھِ پَتہٕے، أمۍ ہارونَن چھُ مےٚ کوٚرمُت کیُل نٮ۪بر، أمِس چھِ ہمدردی أمِس ہارون سٕنٛز۔ تہٕ أمۍ کٔر کٲم، ستہٕ کُکلِس ووٚنُن، دوٚپنَس، ژٕ کٔرۍ زِ کٲم، برٛٮ۪سوارِ دۄہ چھِ اَتھ پٔری یِوان، ژٕ دِزِ برٛٮ۪سوارِ دۄہ نظر، دٔلیٖل کیٛاہ چھِ گژھان۔ یُتھُے برٛٮ۪سوار آے، رٲژ نہٕ 2 بجہِ وُزنوو أمِس ستہٕ کُکُل۔ دوٚپنَس، نیر سا، دِ سا نظر۔ أمۍ ستہٕ کُکُل دِژ اَتہِ نظر، اَتہِ وٕچھِن پٔری أمِس بٕتھِ بٕتھِ وٕچھان تماشہٕ۔ تہٕ یہِ آو جلدی لاران لاران أمِس کُلِس نِش، دوٚپنَس، ہے، اَتہِ چھےٚ کۄس تام پٔری۔ تہٕ بیٚیہِ چھِ أمِس لٔڑکَس وٕچھان تماشہٕ۔ تماشہٕ یوت چھَس وٕچھان، بیٚیہِ چھَس نہٕ کِہیٖنۍ وَننٕے۔ دوٚپنَس، ژٕ تھاو نظر أمِس۔ ستہٕ کُکُل چھُ وٕچھان، یہِ چھِ أمِس وٕچھان تماشہٕ۔ اما واریاہ کال ییٚلہِ گوٚو، یہِ پٔری ؤژھ ژٔج۔ یہِ ستہٕ کُکُل آو بیٚیہِ، دوٚپنَس، ہے، یہِ ہسا ژٔجی وۄنۍ۔ یہِ ہسا ٲس أمِس تماشہٕ وٕچھان، کوٚرنَس نہٕ کِہیٖنۍ تہِ، کَتھ تہِ چھَس نہٕ کَران کِہیٖنۍ تہِ۔ أمۍ ستہٕ کُکُلۍ کٔر کٲم، دوٚپنَس، وۄنۍ کیٛاہ چھُ مےٚ حُکُم؟ کُلۍ دیُتُس حُکُم، دوٚپنَس، ژٕ کَر کٲم، دِلشاد پٔری چھےٚ فلٲنی جایہِ، فلٲنی ناگَس پٮ۪ٹھ چھِ تِم یِوان سرٛان کَرنہِ۔ تٔمِس وَن، دَپُس، یُس ژےٚ نفر سوٗزتھَن یور مٲنٛتھٕر کَماونہِ، تٔمِس گٔے 10 ؤری أکسٕے جایہِ کھڑا، نہ چھُ سُہ ہِلان تہٕ نہ چھُ سُہ ڈۄلان۔ دٔلیٖل کیٛاہ چھُ؟ تہٕ ستہٕ کُکلہِ کٔر کٲم، یہِ وُچھو۔ گوٚو یہِ تَتھ ناگَس پٮ۪ٹھ، ییٚتہِ تِم پٔری چھِ سرٛان کَران۔ کینٛژھا کالا گوٚو، پٔری یُتھُے آے تہٕ أمِس ستہٕ کُکلِس ترٛایہِ آواز۔ دوٚپنَس، ژےٚ اوسا توٚپُے فلٲنی کُلۍ، ژےٚ اوسُتھا تور سوٗزمُت کانٛہہ نفر مٲنٛتھٕر کماونہِ؟ أمۍ دِلشاد پٔری ووٚنُس، دوٚپنَس، بِلکُل اکھ نفر چھُ، مگر سُہ آسہِ گرٕ تہِ ووتمُت، تٔمۍ آسہِ کمٲومٕژ۔ دوٚپنَس، نہ سا، مےٚ ہسا وُچھُے سُہ تٔتی، سُہ چھُ أکسٕے جایہِ کھڑا۔ پٔری کۄس تام چھِ یِوان، سۄ چھِ تٔمِس بٕتھِ بٕتھِ وٕچھان، مگر وَنان چھِس نہٕ کِہیٖنۍ تہٕ نیران۔ تٔمِس ہسا وٲتۍ 10 ؤری تَتہِ تَتھ کُلِس منٛز۔ تہٕ دِلشاد پٔری کھوٚت تیوٗتاہ جہل، دوٚپُن، بہٕ ترٛاوٕ نہٕ سۄ کینٛہہ۔ أمۍ کیٛازِ تھوو یہِ لٔڑکہٕ بنٛد؟ اگرے أمِس ؤری لگہِ ہا اَتہِ مٲنٛتھٕر کماونس، أمِس چھِ گٔمٕتۍ 10 ؤری، أمِس کھوٚت خطرناک جہل۔ تہٕ باقٕے پٔری دَپان چھِ، أمِس کیٛاہ گوٚو؟ تہٕ یِم پٔری یِم چھِ، أمۍ دوٚپ ستہٕ کُکلِس، دوٚپنَس، ژٕ کر کٲم، ژٕ یَپٲرۍ یہِ وٕچھان چھی ہن، زوٚد بنووتھا، وول بنووتھا، ژٕ کر کٲم، ژٕ ہسا گژھ توٗرۍ۔ ییٚمِس ہسا یہِ پٔری یی، تٔمِس ؤنۍ زِ، دٔپۍ زِ دِلشاد پٔری ووٚنُے، دوٚپنی، ژےٚ چھےٚ أچھن تھوٚکمُت۔ اگرے یہِ اِنسان چھُ، ژےٚ کوٗتاہ گۄناہ چھُے؟ ژےٚ پروردگارس نِش جواب چھُے دیُن، یہِ ترٛاوُن پھٹا پھٹ یَلہٕ۔ أمۍ آسہِ یہِ مٲنٛتھٕر کمٲومٕژ، أمِس ووتُے واریاہ ٹایم۔ تہٕ یہِ ترٛاوُن یَلہٕ۔ اگر نہٕ ژٕ ترٛاوَن یَلہٕ، أسۍ ژھٕنوے پکھٕ پکھٕ ژٔٹِتھ، أسۍ ژھٕنوتھ جٲل، أسۍ ژھٕنوتھ اندر بنٛد، أسۍ ژھٕنوتھ جلاے وطن کٔرِتھ، أسۍ زالہوتھ زِندَے۔ تہٕ ستہٕ کُکُل درٛاو تہٕ ووت أمِس کُلِس نِش۔ کُلۍ ووٚن ستہٕ کُکلِس، دوٚپنَس، کیٛاہ ہا ووٚنُے؟ دوٚپنَس، تٔمۍ ووٚنُے، تٔمۍ دوٚپُن، پٔری نِش گٔے، یۄس اورٕ یِوان چھے، أمِس ؤنۍ زِ یہِ ژھٕنۍ زٮ۪ن یَلہٕ۔ تہٕ اگر نہٕ یَلہٕ ژھٕنہِ ہن، أسۍ ژالہوتھ، أسۍ ژھٕنو جلاے وطن کٔرِتھ، أسۍ مارہوتھ، أسۍ ژھٕنوے پکھٕ ژٔٹِتھ۔ تہٕ پرٛٮ۪سوار یُتھُے ووت، یہِ ستہٕ کُکُل گوٚو۔ یہِ ژاے أمِس زَتہِ کِنۍ اَتھ برگد کِس کُلِس اَندَر، یُتھُے پٔری آے تہٕ أمۍ ووٚنُس۔ دوٚپنَس، دِلشاد پٔری ووٚنُے یِتھ کٲٹھۍ۔ تہٕ أمِس پٔری ؤژھ تھر۔ تہٕ أمۍ کٔر کٲم، أمۍ تھوٚو تُرنٛت أمِس کَلَس پٮ۪ٹھ اَتھٕ۔ دوٚپُن، نہ ترٛاوِ نہٕ مےٚ پٔری کِہیٖنۍ تہِ، حُکُم آو پٮ۪ٹھَے۔ تہٕ أمِس ہارونَس آو ہوش۔ ہارونَس یُتھُے ہوش آو، یہِ چھُ وَنان أمِس پٔری، دوٚپُن، مے گوٚو کوٗتاہ تام کالٕے، ژےٚ کیٛازِ تھوٚوُتھ مےٚ جلدی اَتھٕ کَلَس پٮ۪ٹھ؟ دَپان أمۍ دوٚپُس، أمۍ پٔری، دوٚپنَس، مےٚ ہا گٔیے ژےٚ 10 ؤری وٕچھان بٕتھِ بٕتھِ۔ ووٚن مےٚ سیوٚدُے۔ تہٕ ہارون گوٚو حٲران۔ دوٚپنَس، بہٕ کیٛاہ اوسُس 10 ؤرِیَن کران؟ دوٚپنَس، بہٕ وَنَے سیوٚدُے، بہٕ گٔیسے ژےٚ عاشق۔ بہٕ ٲسٕے نہٕ ژےٚ کَلَس پٮ۪ٹھ اَتھٕ تھاوان کِہیٖنۍ تہِ۔ مےٚ دوٚپ، اَگرے ژےٚ بہٕ کَلَس پٮ۪ٹھ تھاوَے اَتھٕ، ژےٚ یی ہوش، ژٕ وۄتھکھ تہٕ نیرکھ۔ تہٕ وۄنۍ آو پٮ۪ٹھَے حُکُم، فلٲنی پٔریو سوٗز حُکُم، مےٚ تھوٚوے ژےٚ کَلَس پٮ۪ٹھ اَتھٕ۔ وۄنۍ یہِ ژٕ سزا دِکھ مےٚ، مےٚ منظوٗر۔ دَپان ہارونَس کھوٚت جہل أنٛدرٕے۔ یہِ چھُ دَپان، یہِ کۭژاہ بیکٕل چھِ یہِ پٔری۔ أمۍ تھوٚوُس بہٕ 10 ؤرِیَن أکسٕے جایہِ۔ کھوٚتُس جہل تہٕ ژوٚپُن أنٛدری۔ دوٚپُن، مےٚ پیٚیہِ نہٕ پگاہ وۄنۍ کَرُن کِہیٖنۍ تہِ، وۄنۍ یہِ گوٚو تہٕ تہِ گوٚو۔ تہٕ ہارون چھُ سونٛچان، دَپان چھُ، 10 ؤری گٔے مےٚ ییٚتہِ تہٕ ہُتہِ کۭتیٛاہ ؤری آسن گٔمٕتۍ۔ تہٕ سونٛچان چھُ یِہوٚے تہٕ أتھۍ سۭتۍ دوٚپنَس، وَلہٕ سا مےٚ سۭتۍ۔ دوٚپنَس، اَکھ چھے ژےٚ یہِ لوٗر یہِ کمٲوٕتھ۔ ہٲنٛدٮ۪س لوٗر۔ دوٚپنَس، یہِ ژٕ اَتھ حُکُم دِکھ، تہِ مانہِ یہِ چون یہِ گَرِ۔ سیکنڈس منٛز یتھ جنگلس سمکھ ژٕ تور۔ تہٕ بیٚیہِ اوسُے ژےٚ ٹھوٗل اکھ، یُس نہٕ میون ٹھوٗل چھُ، یُتھُے ژٕ پھاٹناوَتھ، ژٕ یتھ دورس منٛز پٔتمِس یژھکھ گژھُن، ژٕ واتکھ برابر تتھ وقتس منٛز، تتھ دورس منٛز۔ تہٕ دوٚپنس، بیٚیہِ چھا کانٛہہ آوازا یِوان أتھۍ؟ دوٚپنس، اہن سا، نٮ۪برٕ کنہِ چھِ جانوار، یِم چھِ پھل دِوان بچن۔ اکھ بچہٕ چھُ گوٚمُت غٲب تہٕ یِمن چھُ دۄن جانوارن پانہٕ ؤنۍ، نر تہٕ مد یۄس چھِ آسان، یِمن چھِ پانہٕ ؤنۍ لڑٲے۔ یہِ چھُ دَپان، ژٕ چھُکھ نہٕ ہُمِس تھاوان نظر، ژٕ چھُکھ نہٕ، ہُہ چھُ دَپان، ژٕ چھُکھ یَتھ نظر تھاوان۔ دوٚپُس، تیٚلہِ تٔرٕے ژےٚ یِہٕنٛز تہِ باشا وۄنۍ سمجھ۔ دوٚپنَس، وۄنۍ کر پھٕٹراو بہٕ یہِ ٹھوٗل؟ دوٚپنَس، ژٕ یُتھُے تَتھ گۄپھِ دامنَس نِش واتَکھ، تَتہِ ہن پھٕٹرٲوزٮ۪ن ٹھوٗل۔ أنٛدٕر تھٲیزِ خیال، مےٚ کَتھ دُنیاہَس منٛز چھُ واتُن، ژٕ واتَکھ توٚتُے۔ تہٕ أمۍ کٔر کٲم، ہارونَن نیوٗ یہِ ٹھوٗل اَکھ، یُس رٔنٛگیٖن ٹھوٗل اوس ستَن رنٛگَن ہُنٛد، بیٚیہِ تُجِن یہِ لوٗر۔ درٛاو نٮ۪بر اَمہِ کۄنٛڈٕ منٛز۔ تہٕ ہُہ کُل یُس اوس، یہِ گوٚو زبردست خۄش۔ دوٚپُن، یہِ نفر گوٚو یَلہٕ۔ تہٕ أمۍ کٔر کٲم، أمۍ ہارُن تہٕ ترٛٲو اَتھ کُلِس کُن نظر۔ یہِ اوس سٮ۪ٹھاہ ہوٚکھمُت۔ ہارون یُس اوس، أمِس گوٚو نہٕ برداش کِہیٖنۍ۔ أمۍ نژنوو اَتھ لوٗر، أمۍ بَنوو یہِ لۄکُٹ کُل، اَکھ سرسبز کُل۔ کُل گوٚو خۄش۔ دوٚپنَس، ہے جوان، ژےٚ کوٗتاہ احسان تھوٚوُتھ مےٚ پٮ۪ٹھ۔ اَکہِ کوٚرتھَم کیوٚل، ترٛووتھَس تَمہِ مُصیٖبت منٛز یَلہٕ۔ وۄنۍ بَنووتھَس بیٚیہِ لۄکُٹ، وۄنۍ بَنووتھَس بیٚیہِ سرسبز۔ ژےٚ کوٗتاہ احسان تھوٚوُتھ مےٚ پٮ۪ٹھ۔ صدقہٕ کُل آو، یہِ بیوٗٹھ أمِس ہارونَس پھیٚکِس پٮ۪ٹھ۔ دوٚپنَس، ژٕ کر أمِس کُلۍ سُنٛد شُکُر گۄڈٕ۔ تہٕ یُس یہِ ہارُن چھُ، دوٚپنَس، کیٛازِ؟ دوٚپنَس، ژٕ ہسا وٲتی 10 ؤری اَتھ منٛز پھٔسِتھ، ژےٚ اوسُے وُہری نیرُن۔ دوٚپنَس، أمی سوٗزُتھ بہٕ فلٲنی دِلشاد پٔری نِش، ییٚمۍ پَتہٕ حُکُم دیُت أمِس پٔری زِ یہِ نوجوان ژھٕنُن یَلہٕ۔ دوٚپنَس، نَتہٕ اوسُکھ ژٕ وُمرِ پھٔسِتھ اوٗرۍ، ژٕ گژھکھ نہٕ یَلہٕ کِہیٖنۍ تہِ۔ دَپان ہارونَن نژنوو بیٚیہِ یہِ لوٗر اَتھ کُلِس کُن۔ دَپان اَتھ درٛاے پوش۔ أمِس صدقہٕ کُلِس ووٚن، دوٚپنَس، اَتھ نیرِ تیوٗتاہ میوٗٹھ مٮ۪وٕ، یِم تہِ جانوَر آسنٕے ژےٚ یَتھ جنٛگلَس منٛز، ؤریُک مٮ۪وٕ کھیٚیِو تُہۍ یَتھ کُلِس نِش۔ دوٚپنَس، یہِ کُل یُس چھُ، یہِ بَنیو اَکھ وۄنۍ قۭمتی کُل اَکھ۔ أمِس ٲسۍزیو کٲم کَران، أمۍ سُنٛد ٲسۍزیو سورُے مانان۔ یہِ آسیو مٮ۪وٕ دِوان، تُہۍ ٲسِو أمۍ سُنٛد مانان۔ أمِس گژھِ کُنہِ ساتہٕ کانٛہہ تکلیٖف، أمِس کٔرۍزیو دوٗر۔ جانوَر گٔے سٲری جمع تہٕ بِہِتھ چھِ اَتھ کُلِس پٮ۪ٹھ۔ تہٕ یہِ کُل گوٚو سٮ۪ٹھاہ خۄش۔ تہٕ ہارونَن کٔر کٲم، أمِس پیوٚو یاد، بہٕ گژھٕ گَرٕ وۄنۍ۔ أمِس پیوٚو سُہ مول یاد۔ أمۍ کٔر کٲم، أمۍ دیُت اَتھ لورِ حُکُم، دوٚپنَس، مےٚ واتناو سا یَتھ گۄپھِ ہِنٛدِس گَرَس تَل۔ دَپان، یہِ کھوٚت اَتھ لورِ چٹارِ، دَپان، یہِ لوٗر وۄتھے تیٖژاہ تیز، یہِ چھَنہٕ کٲنٛسہِ یِوان اَتھِ۔ دَپان، کٔژ تام سیکنڈٕے گٔے تہٕ أمۍ واتنٲو گۄپھِ ہِنٛدِس دامنَس تَل۔ ہارون ووت وۄنۍ گۄپھِ ہِنٛدِس دامنَس تَل۔ تہٕ أمِس چھِ پَتہٕ، مےٚ چھُ تَتھ ؤریَس منٛز کَرُن یہِ دُنیا واپَس، یَتھ ؤریَس منٛز بہٕ یور ژاوُس، تَمہِ پَتہٕ وٕہٕرۍ نیرٕ ہا نٮ۪بَر۔ کیونکہِ مول آسہِ مےٚ برابر آمُت تٔتھۍ وعدَس پٮ۪ٹھ، بہٕ ہٮ۪مَے وٕہٕرۍ یوٚتتھ۔ تہٕ یہِ چھُ یِہوٚے سونٛچان، ٹھوٚرَس لَگوُن ٹاس، ٹھوٗل پھوٚٹ۔ اما ہارون چھُ وٕچھان، اَنہِ گٔٹہٕ گٔے۔ اَنہِ گٔٹ گٔے، اَتہِ چھُنہٕ أتھی یِوان کینٛہہ۔ ہارونَن تھایہِ أچھِ ٹُوِتھ۔ کینٛژھا سیکنڈ گٔے، اما گاش آو، ہارونَن یُتھُے أچھ ترٛایہِ یَلہٕ، یہِ درٛاو گۄپھِ نٮ۪بر، اَتہِ مول أمِس۔ ہارونَن لگٲے أمِس نالہٕ مٔتھۍ مۄنہِ کیٛاہ تام۔ تٔمۍ مٲلۍ دوٚپُس، "ہو، ژٕے آوُکھ۔" مول گوٚو خۄش۔ یہِ ووت تٔتھۍ دُنیاہَس منٛز، یَتھ دُنیاہَس منٛز یہِ اور گٔیے، یَتھ وقتَس منٛز یہِ اور ژایے، پَتہٕ درٛاو وٕہٕرۍ نٮ۪بَر۔ مٲلِس چھُ أمۍ سٕنٛدِس تی پَتہ کہِ بہٕ آوُس وٕہٕرۍ، یِتھ کٲٹھۍ مول آو وٕہٕرۍ أمِس، یہِ آو تِتھَے کٲٹھۍ برابر، تہٕ ہارون درٛاو نٮ۪بَر وٕہٕرۍ۔ مٲلِس چھُ یِہوٚے خیال۔ تہٕ یِم چھِ مٲل پَتھٕر زٕ وۄٹہٕ تُلان۔ یِم چھِنہٕ أتھۍ یِوان کینٛہہ، سُہ مےٚ ہا کَمٲو مٲتھٕر۔ دوٚپمَس، "اچھا، أسۍ پَکوا وٕنہِ تہِ؟" وَنان چھُس یہِ ہارون، "أسۍ پَکوا وٕنہِ تہِ؟ کھسہٕ لورِ پٔتۍ چٹارِ؟" دَپان، لورِ کھٔتۍ یِم دۄنوَے چٹارِ تہٕ لوٗر چھِ تیٖژاہ وُپھن، یہِ چھَنہٕ أتھۍ یِوان کِہیٖنۍ۔ تٔمۍ واتنوو یہِ گَرٕ۔ تہٕ یُتھُے وۄنۍ مول أمِس نِش بیوٗٹھ، تہٕ ہارونَن لٲج أمِس دٔلیٖل وَنٕنۍ، کیٛاہ کیٛاہ سَپدیو۔ تہٕ مول گوٚو حٲران۔ دوٚپنَس، "مےٚ کَمٲوتھا ژےٚ سٲرٕے مٲتھٕر؟" دوٚپنَس، "تو مےٚ ہا أنۍ سٲرٕے مٲتھٕر کَمٲیِتھ، ژٕ وَن کَرُن کیٛاہ چھُ؟" دوٚپنَس، "بَتہٕ چھُو رٔنِتھ؟" ووٚنُس ہارون۔ دوٚپنَس، "نا، وُنہِ حظ چھُ رَننَے۔" دَپان أمۍ دوٚپ، دوٚپنَس، "وۄنۍ رَنناو بہٕ۔" أمۍ دیُت لورِ حُکُم، اَتہِ گوٚو بَتہٕ پٲدٕ۔ دوٚپُن، کھیوٚو أمۍ مٲلۍ پَتھرو یَڈ کٔرِتھ۔ دَپان، یِم گٔے خۄش، یِم گٔے زبردست خۄش۔ ہارون ہاوُن مٲلِس جادوٗ۔ مےٚ کیٛاہ کیٛاہ کَمومُت۔ مول دوٚپُس، دوٚپنَس، "واقعی چھُکھ ژےٚ، ژٕ بَنیوکھ وۄنۍ دُنیاہُک ساروی کھۄتہٕ بوٚڑ جادوٗگر۔ ژےٚ ہیوٗ بوٚڑ جادوٗگر چھُنہٕ کٕہٕنۍ تہِ۔" دوٚپُس، "وۄنۍ کیٛاہ چھُے خیال؟" دوٚپنَس، "أسۍ گژھو وۄنۍ بادشاہَس نِش، وَنُن چھُس ہارون۔ دَپان چھُس، أمِس ہاوو أسۍ، بہٕ چھُس ساروی کھۄتہٕ بوٚڑ جادوٗگر۔ تہٕ یہِ تٔمۍ بادشاہن چھُ وعدٕ کوٚرمُت، تہِ ہٮ۪موس۔ بادشاہ کورِ سۭتۍ کَرٕ بہٕ خانٛدر۔ تہٕ برونٛہہ کُن کیٛاہ سپدیو، یہِ وَنہٕ بہٕ بیٚیِس قٕسطس منٛز۔ توٚتام السلام علیکم۔